کیٛاہ اوس تٔمِس فرزنٛدس ناو حظ؟ نذیٖر احمد حظ. یِم کِتھ پٲٹھۍ مطلب یِم کِتھ پٲٹھۍ گٔے لاپتہ؟ یِم حظ ٲسۍ کانٛدر کامہِ گژھان منٛگہال. ییٚتہِ اوس یہِ کۄکر بانہِ وۄتھان تہٕ گژھان اوس. پَتہٕ اوس نہٕ اَسہِ پَیا لگان یہِ أتھۍ چھا کِنہٕ کوٚت گوٚو. حضرت پانٛژھ دہ دۄہ گٔیَس توٗرۍ تہٕ أسۍ گٔے پَتہٕ ژھانڈنہِ ہے یہِ کیاہ یِوان. یہِ اوس یِمن کالچن گرٕ, یہِ کیاہ یِوان یِمن پنٛدہن دۄہن. توٚت ییٚلہِ أسۍ وٲتۍ تِمو دوٚپ ہے یِمن گٔے پنٛداہ دۄہ یورٕ یِنہٕ سۭتۍ تہٕ یورٕ نسا آوٕے یِمن دۄہن. دوٚپُن اَسہِ اَسہِ دوٚپ یہِ ہسا یہِ چھُ یوٗرۍ یِوان, یہِ چھُ ییٚتہِ بیٚہن دہن پنٛدہن دۄہن یا کُنہِ ساتہٕ ژوٚے چاڑ تہِ آسان تَمہِ ساتہٕ چھُ رَٹان دۄن ژۄن دۄہن ییٚتہِ. أسۍ روٗدۍ أتھۍ شکس منٛز. دوٚپُن نسا یورٕ گٔے أسۍ پنٛداہ دۄہ یِنہٕ سۭتۍ. ژھور اَسہِ وۄنۍ ٲشناوان پٲشناوان تہٕ اورٕ درٛاو نہٕ کُنہِ. پَتہٕ یہِ ہسا گوٚو مان ژٕ آفا اَکہِ دۄہ. دوٚپُکھ ہے سُہ ہسا چھُ دِلہِ, ییٚتہِ ہسا ییٚتہِ پنجاب, تَتھ وَنان سولَن. تَتہِ ٲسۍ ییٚتِکۍ مٔہنی ییٚتہِ شُپینٕکۍ. گٔے أسۍ مٲلۍ پوٚتھٕر, نی اَسہِ رۄپیَس دہ ساس سۭتۍ, خرچٲے اَسہِ تَپٲرۍ رۄپیَس دہ ساس تہٕ تِمو دوٚپ ہے یورٕ کیُتھ سُہ کیُتھ. تیٚلہِ کَرہو نہٕ أسۍ تیٚلہِ فون ییٚلہِ اَسہِ اَتہِ نِش آسہِ ہے. آے أسۍ تورٕ تہِ پھیٖرِتھ. پَتہٕ گٔے یِمن کَپن وَپن شہر وہر کَن بوٗزا. واریاہن کَپن گٔے أسۍ تہٕ مگر کُنہِ درٛاو نہٕ بوٗد. مےٚ اوس مامتُر بوے تہِ یہِ حظ یہِ شہر آی جی پی یَس یہِ حظ یہِ گاڈ, تٔمِس نِش تہِ گٔے أسۍ. تٔمۍ دوٚپ ہو بہٕ تہِ ژھانڈان یِمن کَپن منٛز, اگر ییٚتہِ آسہِ کُنہِ جایہِ بہٕ تہِ ژھانڈان. تٔمۍ تہِ ژھانڈیو, کُنہِ درٛاو نہٕ پَیا. تُہۍ کیازِ گٔیوٕ کیمپن منٛز, یہِ کیازِ گٔیوٕ ژھانڈان؟ تُہۍ چھِو وَنان اَسہِ چھَنہٕ پَیی کٔمۍ نیوٗ تُلِتھ تہٕ کیمپن منٛز. یِمو دوٚپ نہ خبر آرمی مہ نیوٗ, کٲنٛسہِ مہ نیوٗ تہٕ کَپن منٛز مہ تھووُکھ کُنہِ جایہِ بنٛد. تَمہِ موٗجوٗب گٔیے أسۍ کَپن منٛز ژھانڈنہِ. ایف آی آر وغیرہ کوٚروٕ تۄہہِ کُنہِ جایہِ لانچ؟ نہ حظ کِہینۍ نہٕ. پَتہٕ گٔیے أسۍ, پَتہٕ گٔیو بیاکھ لٔڑکہٕ تہِ گٲو نہ, سُہ اوس چالاکھٕے میانہِ کھۄتہٕ. تٔمۍ دوٚپیو ہُہ وَلہٕ أسۍ ژھانڈو ایف آی آر. پَتہٕ ییٚلہِ أسۍ تھانَس پٮ۪ٹھ گٔے تِمو دوٚپ زٕ لَچھ دِیو. زٕ لَچھ ایف آی آر ژَٹنہٕ؟ اوا, دوٚپُکھ زٕ لَچھ دِیو دۄن لٔڑکَن. اَسہِ دوٚپُکھ ہَتہٕ یار اَسہِ چھُنہٕ کُنہِ شبدر شانت, أسۍ کَتہِ اَنو زٕ لَچھ. یہِ ایف آی آر لانچ کَرنَس ژٔٹۍ تِمو زٕ لَچھ؟ اَوا, زٕ لَچھ ژٔٹۍ تِم تھاندار صٲبَن. اَسہِ دوٚپُکھ نہ اَسہِ چھُیی نہٕ تہٕ سُہ لَچھ. یہِ کَتہِ مطلب کَتھ تھانَس منٛز؟ یہِ حظ یَتھ صدر تھانَس منٛز. ڈاکمینٹ وغیرہ کٕہٕنۍ؟ کِہینۍ حظ, اَسہِ چھُنہٕ کٕہٕنۍ کاکُد نہٕ کِہینۍ. اچھا, آرمی سۭتۍ ییٚلہِ تُہۍ کَتھ کٔروٕ, آرمی اَفسَرَن وَفسَرَن کٲنٛسہِ کیٚنٛہہ ووٚنوا؟ تِمو دوٚپ دوٚپُکھ سُہ کوٚت گوٚو. اَسہِ دوٚپُکھ ہَتہٕ حظ اَسہِ چھُنہٕ پَیی کوٚت گوٚو. ییٚتہِ اوس کانٛدرِ کامہِ گژھان, پَیا چھُنہٕ آرمی نِوا کٔمۍ نِوا تہٕ یہِ چھُنہٕ اَسہِ پَے کیٚنٛہہ. تِمو دوٚپ أسۍ تہِ کَرو پوٗچھ تاچھا تٔمۍ اَفسَرَن. دوٚپُن بہٕ تہِ کَرٕ اَتھ پوٗچھ تاچھ, پَگاہ زَناوٕے یوٚت بیٛاکھ سَتھ اَفسَر. سُہ اَنی گیوٗر تُلِتھ. یِتھ کٔنۍ میونُے ژےٚ ٲٹھن دۄہَن گیوٗر تُلِتھ. ٲٹھن دۄہَن کیٛاہ ووٚن تٔمۍ؟ یی اوس یِوان پرٛژھان, مان سا کوٚر گوٚو کیٛاہ گوٚو ہُہ تہٕ تٔمِس اوس لِسٹَس پٮ۪ٹھ سٲری سٲنۍ بٲژ لیٚکھِتھ. اچھا, دوٚپُن پَگاہ زَن بَدلیو ییٚتہِ اَفسَر, سُہ کَرِ اَنی سِتَم, سُہ تھایی بنٛد. اَکہِ دۄہ تھووُس بہٕ تٔمۍ دۄہَس بنٛد. کیٛازِ؟ أتھۍ پٮ۪ٹھ ژٕ کیٛاہ چھُکھ نہٕ پوٚز وَنان. مےٚ سَتھ اوس بہٕ چھُے پوٚز وَنان تہٕ سُہ چھُکھ نہٕ میٲنِس پٔزِس کَران. مطلب تِہُنٛد مقصد اوس, تِہُنٛد مطلب اوس گوٚمُت کُنہِ اَندَس مِلٹَنٹَن سۭتۍ, أسۍ کَرو أمِس زَدٕ کوپ تہِ. مےٚ دوٚپُکھ نہ مےٚ چھَنہٕ پَیا تہٕ کُکُن گوٚو تہٕ مگر ہُپٲرۍ اوس لۄکُٹ بَچہِ, سُہ ہیٚکہِ ہا نہٕ تور گٔژھِتھ کیٚنٛہہ. تَنہٕ پٮ۪ٹھ کوٚروٕ تۄہہِ نہ کُنہِ جایہِ کَمپٕلینٹ پُلیٖس تھانَس منٛز؟ نہ کَتھٕے, پَتہٕ کَس وَنہاو. أسۍ نہٕ تیٖتۍ رُزوٗک وٲلۍ تہٕ کٲنٛسہِ وَنہا. پَتہٕ اَسہِ کوٚر پَتہٕ بَنے, دوٚپُن کیٛاہ فٲیدٕ چھُ. تۄہہِ نِش آو کوٚر کانٛہہ آرمی وَرٲے گورمینٹ تہِ وٲلۍ تہِ آیہِ, پَٹھوٲرۍ تہِ آیہِ, ساروی نیوٗ لیٖکھِتھ مگر کُنہِ درٛاو نہٕ کِہیٖنۍ. لیٖکھِتھ نیوٗ ساروی, پَٹھوارٮ۪و تہِ, ساروی کوٚر پوٗچھ تاچھ, کٔژ بٲژ چھُو, کیٛاہ چھُو, نیوٗکھ سورُے لیٖکھِتھ.